یا علی مدد۔ اکھ سیکنڈ، کیٛاہ یا علی وَنُن چھُنہ شرک کِہیٖنۍ تہِ نہٕ گژھان؟ خۄدایَس وَرٲے کِتھ کٔنۍ ہٮ۪کو أسۍ بیٚیِس کٲنٛسہِ شخصَس مدد مٔنٛگِتھ؟ یہِ چھُ سُے کُفر تہٕ شرک گژھان۔ نہ، زِندٕ اگر آسان، دَپہو تِم ہٮ۪کَن کٲنٛسہِ ہٕنٛز مدد کٔرِتھ، ولیکن یِم مردٕ چھِ، مردٕ کِتھ کٔنۍ ہیٚکہِ کٲنٛسہِ مدد کٔرِتھ؟ خب، اگر مےٚ آیہِ یِم ترٛےٚ سوال وَننہٕ کہِ اگر أسۍ یا علی مدد کران چھِ تہٕ تَتھ چھِ ییٖتیٛاہ مسٲیِل، یِم سوال آسَن حتماً تۄہہِ نِش تہِ وٲتۍمٕتۍ، تۄہہِ تہِ آسَن یِم چیٖز وَننہٕ آمٕتۍ۔ ؤلِو پٔکِو، أزکِس یَتھ درسَس منٛز ژھانٛڈو یِمَن چیٖزَن جواب۔ اعوذ باللہ من الشیطان اللعین الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یِتھ کٔنۍ زَن تۄہہِ سارنٕے پتہ آسہِ کہِ اکثر تہٕ بیشتر یُتھُے أسۍ یا علی مدد وَنان چھُ، اَسہِ چھُ یِوان وَننہٕ، تُہۍ ہسا چھِو مُشرِک، تُہۍ ہسا چھِو خۄدایَس شریٖک ٹھہراوان۔ اگرچہِ مدد کرن وول صرف تہٕ صرف خۄداوندِ کریٖم چھُ، أمِس ورٲے چھَنہٕ کٕہٕنۍ تہِ ذات یۄس تۄہہِ مدد کٔرِتھ ہیٚکہِ، یُس نہ فقط اہلِ تسنن ہُنٛد بلکہِ تمام اہلِ تشیعن ہُنٛد عقیٖدٕ تہِ چھُ یِہوٚے کہِ مدد کرن وول چھُ خٲلی تہٕ خٲلی صرف الٰہی پروردگارِ عالم سٕنٛز ذات۔ خب، تیٚلہِ کیٛازِ چھِ أسۍ کران یا علی مدد؟ تیٚلہِ کیٛازِ چھِ أسۍ کٲنٛسہِ غیرِ خۄدایس مدد منٛگان؟ أسۍ چھِنہٕ خۄد تٔمِس مدد منٛگان کِہیٖنۍ تہِ نہٕ، بلکہِ أسۍ چھِ تٔمِس وسیٖلہٕ قرار دِوان۔ أسۍ چھِ پانس تہٕ خۄدایس درمیان اکھ ترٛیٚیِم شخصیت انان، یِم چھِ معصوٗم، یِہُنٛد بوزِ پروردگارِ عالم واریاہ جلد، تاکہِ یِم کرن سانہِ خٲطرٕ سفٲرِش تہٕ یہِ کینٛژھا اَسہِ ضروٗرت چھُ، سُہ واتہِ اَسہِ تام فوری۔ تہٕ یہِ مدد منٛگُن چھُنہٕ أسۍ زانان کہِ یہِ مدد کرن یِم ذٲتی کِہیٖنۍ تہِ نہٕ، بلکہِ أسۍ چھِ زانان یِم یہِ کینٛژھا دِوان چھِ، یہِ تِم خۄدایی دِوان، ولی یِہِنٛدِ پاسہٕ چھِ دِوان، یِم وسیٖلہٕ أنِتھ چھِ یہِ خۄدا اَسہِ عطا کران۔ نہ کہِ أسۍ چھِ وَنان کہِ یِمے چھِ مدد کرن وٲلۍ، یِمے چھِ خۄدِ پننہِ طاقتہٕ سۭتۍ، یِمن چھِ پانس قدرت تہٕ یِم چھِ اَسہِ مدد کران۔ تہٕ یِہٕنٛز یۄس یہِ قدرت چھِ، یہِ چھَنہٕ قدرتِ ذاتی آسان کِہیٖنۍ تہِ نہٕ، بلکہِ یہِ کینٛژھا یِمن دیُتمُت چھُ، سُہ چھُ خۄداے سٕنٛدِ طرفہٕ آسان۔ تہٕ یِم چھِ خۄدایس تہٕ اَسہِ درمیان وسیٖلہٕ بنان، نہ کہِ یِم چھِ خۄدِ خۄدا بنان تہٕ اَسہِ کران مدد۔ اَسہِ ووٚن، أسۍ چھِ یِمن کُنتھ توسل کران۔ توسل کیٛاہ حض گوٚو؟ توسل گوٚو وسیٖلہٕ ژھانٛڈُن مقصدس واتنہٕ خٲطرٕ۔ مثال کے طور پر، اکھ انسان چھُ بٮ۪مار گژھان، یہِ چھُ وسیٖلہٕ ژھانٛڈان ڈاکٹرس تاکہِ بہٕ گژھٕ ٹھیٖک۔ أکِس انسانس چھُ أکِس جایہِ واتُن، یہِ چھُ وسیٖلہٕ ژھانٛڈان گٲڑۍ تاکہِ بہٕ واتہٕ اتھ جایہِ، اتھ مقصدس۔ تیٚلہِ وَنو یہِ تہِ چھُ شرک؟ نہ، یہِ چھُنہٕ شرک کِہیٖنۍ تہِ نہٕ، بلکہِ پرٛٮ۪تھ مقصدس واتنہٕ خٲطرٕ چھِ اَکہِ وسیٖلٕچ ضروٗرت آسان۔ یہِ چھُنہ توٗرۍ واتان، تُہۍ چھِو غیر خۄدایس مدد منٛگان۔ کیٛاہ غیر خۄدایس مدد منٛگُن چھُنہ شرک گژھان کِہیٖنۍ تہِ نہٕ؟ خب، بالکل، اَمیُک جواب تہِ دِمو أسۍ قرآن سۭتۍ۔ أسۍ وَنو نہٕ پَنُن کِہیٖنۍ تہِ نہٕ، بلکہِ قرآن سٕے وَنو یِم چیٖز وَنان۔ یُتھُے فرزندانِ یعقوبن ییٚمہِ چیٖزُک احساس گوٚو کہِ اَسہِ یُس پتھ کُنتھ کٔر، یہِ کٔر اَسہِ غلطی، اَمہِ پتہٕ چھِ یِوان تِم حضرت یعقوب علیہ السلامس نِش، قرآنس منٛز چھُ یِوان حضرت یعقوب علیہ السلامس ونان کہِ تُہۍ کٔرِو سانہِ خٲطرٕ دُعا کہِ خۄداوندِ کریٖم گژھِ سانٮ۪ن گۄنہن بخشُن۔ اگر خۄدا نزدیٖک چھُ، خۄدا برونٛہہ کنہِ چھُ، خۄدا حٲضِر و نٲظِر چھُ، تِم کیٛازِ چھِ حضرت یعقوبس وسیٖلہٕ بناوان، دپان چھُس، "ژٕ کر سا سانہِ خٲطرٕ دُعا؟" تہٕ حضرت یعقوب چھُنہٕ اتھ انکار کران کِہیٖنۍ تہِ نہٕ، بلکہِ سُہ چھُ تِمن ونان، "بہٕ کرٕ تُہنٛدِ خٲطرٕ دُعا تاکہِ خۄداوندِ کریٖم بخشو تۄہہِ فوری۔" اگر یہِ غلط آسہِ ہا، اگر یہِ شرک آسہِ ہا، حضرت یعقوب وَنہِ ہا، "مےٚ نا خۄداے تۄہہِ سۭتۍ چھُو، خۄداے تۄہہِ میانہِ کھۄتہٕ نزدیٖک چھُو، تُہۍ کیٛازِ چھِو نہٕ خۄدایس کُنتھ رجوع کران تہٕ تُہۍ چھِو مےٚ ونان؟" حضرت یعقوبن ووٚن نہٕ یہِ چیٖز۔ حضرت یعقوب چھِ پیغمبرِ خۄدا، تٔمِس ہیٚکہِ نہٕ غلطی گٔژھِتھ۔ حضرت یعقوب چھِ یِمن ونان، "نہ، بہٕ کرٕ تُہنٛدِ خٲطرٕ دُعا۔" اگر تٔمۍ انکار آسہِ ہا کوٚرمُت، گوٚو یہِ چھُ شرک۔ ولی تٔمۍ کوٚر نہٕ انکار کِہیٖنۍ، بس یہِ چھُنہٕ شرک کِہیٖنۍ تہِ۔ تہٕ اَمہِ آیت تل چھُ اَسہِ فِکرِ تران کہِ حضرت یعقوب سٕنٛدیو فرزندو بنوو حضرت یعقوب وسیٖلہٕ خۄدایس بخشش کرنہٕ خٲطرٕ، خۄدایس یعنی معٲفی منٛگنہٕ خٲطرٕ بنووُکھ حضرت یعقوب وسیٖلہٕ۔ تہٕ ییٚمہِ سۭتۍ اَسہِ فِکرِ تران چھُ کہِ وسیٖلہٕ بناوُن چھُنہٕ شرک گژھان کِہیٖنۍ تہِ۔ تہٕ یِتھَے کٔنۍ پروردگار عالم تہِ قرآنس منٛز ارشاد فرماوان کہِ مےٚ نِش واتنہٕ خٲطرٕ کٔرِو وسیٖلہٕ منتخب، وسیٖلہٕ کٔرِو چوٗز تاکہِ تُہۍ گٔژھِو میٲنۍ قربت لٔبِو۔ اگر وسیٖلہٕ ژھانٛڈُن شرک آسہِ ہا، خۄداوندِ کریٖم کیٛازِ وَنہِ مےٚ نِش واتنہٕ خٲطرٕ کٔرِو وسیٖلہٕ منتخب؟ وۄنۍ سُہ وسیٖلہٕ کیٛاہ آسہِ، توکُن چھُنہٕ اَسہِ گژھُن کِہیٖنۍ تہِ نہٕ۔ وسیٖلہٕ چھُ غیر از خۄدا۔ خب، یِتھَے کٔنٮ۪تھ چھِ سارنٕے مُسلمانن ہُنٛد یہِ اعتقاد آسان کہِ یُس کانٛہہ چیٖز تہِ چھُ، سُہ چھُ خۄدا انجام دِوان، خۄدایس ورٲے چھُنہٕ کٕہٕنۍ تہِ کٲم انجام دِوان۔ تہٕ خۄداین تہِ چھِ پانس علاوٕ اگر سورُے کینٛہہ طاقت، زندگی دِنۍ، موت دیُن، طاقت دیُن، شفا دیُن، تمام کینٛہہ خۄدایس اتھٮ۪ن چھُ، تمہِ پتہٕ تہِ چھُ خۄداین کینٛژھن چیٖزن بخشمُت یہِ طاقت، یہِ قدرت کہِ تِم چھِ کٲنٛسہِ موت دِوان، تِم چھِ کٲنٛسہِ صحت دِوان۔ مثلاً، خۄداین چھُ زہرس دیُتمُت یہِ قدرت کہِ سُہ انسان اگر زہر کھیٚیہِ، اِنسان مَرِ۔ خۄدایَن چھُ دواہَس یہِ طاقت دیُتمُت، دواہَس یہِ قُدرت دِژمٕژ، اِنسان اگر دوا کھیٚیہِ، اِنسان چھُ شفا یٲبی لَبان۔ یِتھَے کٔنۍ چھِ واریاہ واریاہ چیٖز تِم، یِمَن خۄدایَن یہِ قُدرت دِژمٕژ چھِ کہِ تِم چھِ اِنسانَس پٮ۪ٹھ تِم اثرات کران۔ اگر خۄدایہِ أکِس بے جان چیٖزَس یہِ طاقت دی کہِ سُہ ہیٚکہِ اِنسانَس زُو کٔڑِتھ، خۄدا أکِس بے جان چیٖزَس یہِ طاقت دی کہِ سُہ ہیٚکہِ أکِس بٮ۪مار اِنسانَس شفا دِتھ، خۄداے کیٛازِ ہیٚکہِ نہٕ پننٮ۪ن صالح بنٛدَن یہِ طاقت دِتھ کہِ تِم بنَن خۄدایَس تہٕ تٔمِس درمیان اکھ وسیٖلہٕ، ییٚمہِ سۭتۍ خۄدا تِمن جلدی شفا دی، خۄدا تِمن جلدی بخشہِ، خۄدا تِمن جلدی مدد کرِ، خۄدا تِمن جلدی سُہ چیٖز عنایت کرِ یُس تِمن ضروٗرت آسہِ۔ تہٕ ییٚمِچ مثال اَسہِ حضرت یعقوب سٕنٛدِس اَتھ مسلس منٛز میلان چھُ کہِ حضرت یعقوب کِتھ کٔنۍ چھُ آنکار کران، بِلکُل بہٕ کرٕ تۄہہِ خۄدایَس برٛونٛہہ کنٮ۪تھ، یعنی تُہنٛدِ خٲطرٕ دُعا۔ حضرت یعقوب ییٚمہِ ساتہٕ تٔمِس کُنتھ تِم رجوع کران ٲسۍ، سُہ اوس تَمہِ ساتہٕ زِندَے۔ ولی تُہۍ یہِ چھُ مردن کُنتھ رجوع کران، نہ، زِندٕ ہیٚکہِ ہا أمِس خٲطرٕ دُعا کٔرِتھ، مردٕ کِتھ کٔنۍ کرن تۄہہِ خٲطرٕ دُعا؟ خب، حضرت یعقوب اوس تَمہِ ساتہٕ زِندَے، ولی أسۍ چھِ مردن وَنان۔ ییٚتنَسَن چھِ شارٹ کٹ وَتھ یہِ کہِ اگر توسل کَرُن حرام تہٕ شرک چھُ، اَتنَسَن چھُنہٕ تیٚلہِ زِندَس تہٕ مردَس منٛز فرق کِہیٖنۍ تہِ۔ اگر أسۍ وٕچھو، زیادٕ پَہَم گژھِ ہا تیٚلہِ زِندٕ سُنٛدُے آسُن کہِ یہِ چھُ زِندَے، یہِ ہیٚکہِ پانَس خبر کیٛاہ تہِ بَنٲیِتھ، أمِس کُن اگر رجوع کَرو، یہِ چھُ بنسبت مردٕ، مردٕ کیٛاہ کَرِ؟ سُہ گژھِ نہٕ زِندٕ کینٛہہ، سُہ یی ژےٚ واپَس تہٕ وَنی، ژٕ چھُکھ میٛٲنۍ پرستش کران۔ تہٕ یِتھَے کٔنٮ۪تھ یُتھُے أسۍ نمازِ منٛز سلام کران چھِ، چاہے پیغمبر گرامیَس سلام کران چھِ، چاہے بندے صالحیٖنن سلام کران چھِ، یَس تہِ أسۍ سلام کران چھِ، سلامہِ ہُنٛد جواب دیُن چھُ واجب۔ آیا أسۍ چھا پیغمبرس گۄناہ کھالان کہِ سُہ چھُنہٕ سانہِ سلامہِ جواب دِوان کِہیٖنۍ تہِ نہٕ؟ اَتنَسَن چھِ پَتہٕ سٲری وَنان کہِ اگر حظ أسۍ سلام کران چھِ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمس، پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمس تام چھِ فرشتہٕ واتناوان سٲنۍ یہِ سلام۔ کیٛازِ؟ یِمن معصومیٖنن ہُنٛد روح چھُنہٕ آسان عام اِنسانن ہٕنٛدۍ پٲٹھۍ برزخس منٛز کِہیٖنۍ تہِ نہٕ، بلکہِ یِہُنٛد روح چھُ آزاد آسان تہٕ ملائکہ چھِ واتناوان سلام یِہنٛدٮ۪ن یِمن روحن تامتھ۔ اگر ملائکہ سلام یِہنٛدٮ۪ن روحن تام واتناوان چھِ، یِم ملائکہ کیٛازِ ہٮ۪کن نہٕ سٲنۍ یِم دُعا، سٲنۍ یِم کتھٕ، سون یہِ مدد منٛگُن یِمن انبیاہن یا یِمن معصومیٖن کرامن تامتھ واتنٲوِتھ؟ تُہنٛدِ حساب اگر أسۍ وٕچھو، مکس منٛز یِم مُشرِک لبنہٕ ٲسۍ یِوان، تِم تہِ ٲسۍ یِہوٚے کتھ ونان۔ یِمن مُتعلِق پروردگار عالم فرماوان چھُ کہِ تِم لُکھ یِم خۄدایس ورٲے بدل کانٛہہ شخص چھِ بناوان، بدل کانٛہہ چیٖز چھِ بناوان عبادتس لایق، تِمن ہٕنٛز عبادت کران تاکہِ أسۍ گژھو خۄدایس نزدیٖک۔ اتنَسَن کیٛاہ فرق روٗز وۄنۍ مکہ کٮ۪ن تِمن مُشرِکن تہٕ تۄہہِ شیعن درمیان؟ یۄس تۄہہِ ؤنِو، اتھ آیت منٛز چھِ اَسہِ نظر کرٕنۍ کہِ اتھ آیت منٛز چھِ ذِکر آمٕژ عبادتٕچ۔ أسۍ چھِنہٕ یِمن معصومیٖنن ہٕنٛز عبادت کران کِہیٖنۍ تہِ نہٕ، بلکہِ أسۍ چھِ یِم توسل وسیٖلہٕ بناوان۔ یِم مُشرِک ٲسۍ کٲم کران، یِم ٲسۍ تِہنٛز عبادت کران، سیوٚدُے عبادت تِہنٛز کران، نعبدُ چھُ توے آمُت۔ یِم ٲسۍ تِہنٛز عبادت کران، ولی أسۍ چھِنہٕ یِہنٛز عبادت کران کِہیٖنۍ، أسۍ چھِ خٲلی یِم وسیٖلہٕ بناوان پانس تہٕ خۄدایس درمیان۔ ہُم ٲسۍ عبادت تِہنٛز کران تاکہِ أسۍ واتو خۄدایس نِش، أسۍ چھِ یِم وسیٖلہٕ بناوان تاکہِ أسۍ واتو خۄدایس نِش۔ وسیٖلس تہٕ عبادتس چھِ واریاہ فرق۔ گوٚو یہِ اکھ چیٖز۔ دوٚیِم چیٖز چھُ یتھ یہِ تہِ اَسہِ مدِ نظر تھاوُن کہِ اگر نہٕ یِم بُت پرست یِمن عبادت کرہن تہِ کِہیٖنۍ، تَمہِ پتن تہِ اوس یِہٕنٛز یہِ عبادت، تَمہِ پتن تہِ اوس یِہُنٛد یہِ کٲم نادُرست، یہِ شرک یا کُفر ماننہٕ یِوان۔ کیازِ؟ بُت چھِ دُشمنِ دیٖن، بُت چھُ دُشمنِ خۄدا۔ أسۍ ہٮ۪کون نہٕ دُشمنِ خۄدا سٕنٛز عبادت یا دُشمنِ خۄدا ہٮ۪کون نہٕ أسۍ وسیٖلہٕ بنٲوِتھ، سُہ واتنایہِ اَسہِ خۄدایس تامتھ کِہیٖنۍ تہِ نہٕ، بلکہِ اَسہِ چھُ سُہ شخص وسیٖلہٕ بناوُن یُس پانہٕ گوٚو خۄدایس نزدیٖک آسہِ۔ یِم بُت چھِ آسان پانہٕ خۄدایس نِش دوٗر، یِم چھِ خۄدا سٕنٛدۍ دُشمن آسان۔ أسۍ کِتھ کٔنۍ بناوو خۄداے سُنٛد دُشمن تاکہِ یہِ واتہِ اَسہِ خۄدایس نزدیٖک؟ نہ، یِہٕنٛز کٲم ٲس توتہِ غلط۔ ولی أسۍ یۄس کٲم چھِ کران، أسۍ چھِ خۄداے سٕنٛدۍ صالح بندٕ، چاہے پیغمبر گرامی، چاہے انبیاء اطہار، چاہے ائمہ معصومین، چاہے تِمو پتن تِم نیک نیک علماء، یِم زن علماء صالح آسان چھِ، یا تِہنٛدۍ صحابی یا تابعین، تبع تابعین، یِم تہِ چھِ، یِم صالح چھِ آسان، تِم بناوان پانس تہٕ خۄدایس درمیان وسیٖلہٕ، تاکہِ خداوند کریم دی اَسہِ سُہ چیٖز یُس اَسہِ ضروٗرت آسہِ۔ خب، آیا یِم چیٖز چھِ اَسہِ کِتابن منٛز تہِ میلان، رِوایتن منٛز تہِ میلان؟ بِلکُل، مُسلمانن ہٕنٛز بجن بجن کِتابن منٛز تہٕ مُسلمانن ہٕنٛدٮ۪ن بڑٮ۪ن بڑٮ۪ن صحابین یا تاریٖخ لیکھن والٮ۪ن نِش چھِ اَسہِ یِم چیٖز میلان۔ جیسے أسۍ اگر نظر ترٛاوو، ابن جعد نقل کران، سند چھِ سۭتۍ، سند چھِ صحیح، نقل کران کہِ اَکہِ دۄہ عبداللہ ابن عمرس کھۄرس دگ کران، یا ونوس أسۍ کھۄر پھیران یا رگہِ پٮ۪ٹھ رگ گژھان، کینٛژھا یِمو چیٖزو منٛز گژھان، ییٚمہِ سۭتۍ أمِس واریاہ زیادٕ دگ آسان چھِ۔ تہٕ اَتھ محفلہِ منٛز عبدالرحمن ابن سعد تہِ موٗجوٗد آسان، یہِ أمِس وَنان، دَپان چھُس، یُس ژےٚ ساروی کھۄتہٕ ٹوٹھ، ییٚمِس ژٕ ساروی کھۄتہٕ زیادٕ محبت کران چھُکھ، ژٕ کر تٔمِس آلو، سُہ اَنُن ژٕ وسیٖلہٕ، چٲنِس کھۄرَس گژھِ فرق۔ یہِ أکسٕے یعنی شاہَس منٛز، وٕنہِ چھُ آسان ہُمِس وَننَے، فوری یہِ کران، یا محمد صلی اللہ علیہ وآلہ وسلم، اَتھ پننِس کھۄرَس کیٛاہ چھُ کران، تَتھ سۭتۍ چھُنہٕ مےٚ کِہیٖنۍ تہِ نہٕ۔ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمس یُتھُے یہِ وسیٖلہٕ بناوان چھُ، أمۍ سٕنٛزِ اَتھ دَگہِ چھےٚ فرق گژھان تہٕ أمۍ سُنٛد کھۄر چھُ ٹھیٖک گژھان۔ تہٕ یِتھَے کٔنٮ۪تھ قزوینی نقل کران کہِ دوٚیمِس خلیٖفہٕ سٕنٛدِس وقتس منٛز اَکہِ دۄہ قحط نازل گژھان، پٮ۪وان اَتھ عربس۔ اکھ شخص گژھان پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سٕنٛدِس روضس پٮ۪ٹھ، پیغمبرس وَنان، یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، تُہۍ چھِو وٕچھان تُہنٛدِس اُمتس آو قحط، پننِس یتھ اُمتس خٲطرٕ کٔرۍتو دُعا تاکہِ یِم گژھن ییٚمہِ قحطہٕ منٛز آزاد۔ اَمہِ پتہٕ وۄتھان تہٕ نیران گرٕ، پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم أمِس خوابس منٛز یِوان، دپان چھُس، پننِس خلیفس ؤنۍ زِ انشاءاللہ، انشاءاللہ مےٚ کوٚر تُہنٛدِ خٲطرٕ دُعا، تہٕ جلد از جلد گٔژھِو تُہۍ قحط نِش آزاد تہٕ خداوند کریم کرِ رحمتِ باران تۄہہِ عطا۔ تہٕ یِتھَے کٔنٮ۪تھ ابن تیمیہ وَنان، اگر أمۍ سٕنٛز کَتھ تہِ وۄنۍ اِنکار کران تہٕ اَمہِ پتہٕ روٗد نہٕ وۄنۍ کِہیٖنۍ تہِ نہٕ۔ ابن تیمیہ تہِ وَنان کہِ ترمذی چھُ کران رسول خدا صلی اللہ علیہ وآلہ وسلمس نِش نقل کہِ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم أکِس شخصس تعلیٖم دِوان، ہیٚچھناوان کہِ ژٕ کِتھ کٔنۍ گژھکھ خدایس برونٛہہ کنٮ۪تھ دُعا کرُن۔ دپان چھُس اَمہِ پتہٕ کِتھ کٔنۍ گژھکھ دُعا کرُن، یِتھ کٔنٮ۪تھ کہِ خدایس آس ونان، خدایا شفیع چھُسے انان پیغمبر گرامی، خدایا شفیع چھُسے انان چون نبی، خدایا شفیع چھُسے انان چون رسول۔ کہِ پیغمبر بناوُن خدایس برونٛہہ کنہِ، توسل کر پیغمبرس سۭتۍ، پیغمبر انُن شفیع خداوند کریمس، تاکہِ چون یُس ژےٚ کانٛہہ حاجت ٲسی، چون سُہ حاجت گژھِ روا گژھُن۔ تہٕ بیٚیہِ کر پروردگار عالمس نِش عرض کہِ خداوندا، مےٚ کر پیغمبر سُنٛد شفاعت ٲخرتس منٛز نصیب۔ گوٚو، یِم چیٖز چھِ اَسہِ خود کِتابن منٛز تہِ میلان، یِمن منٛز اکثر تہٕ بیشتر تِمن ہٕنٛز کِتاب میلان چھِ، یِم اَتھ چیٖزس اِنکار کران چھِ کہِ أسۍ ہٮ۪کوکھ نہٕ شفیع أنِتھ، أسۍ ہٮ۪کوکھ نہٕ وسیٖلہٕ أنِتھ پیغمبر یا ائمہ معصومیٖن علیہم السلام کِہیٖنۍ تہِ نہٕ۔ انشاءاللہ تُہنٛدٮ۪ن سوالن تہِ آسہِ ییٚمہِ درسہٕ سۭتۍ جواب میوٗلمُت۔ خب، یتھ ویٖڈیوَس لٔج واریاہ زیادٕ محنت بناونس، تہٕ عزیٖزن چھُس گُزٲرِش کران کہِ پننٮ۪ن دوستن تام تہِ واتناوُن یہِ ویٖڈیو ضروٗری، تاکہِ تِم تہِ گژھن ییٚمہِ چیٖز نِش آشنا تہٕ آگاہ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔